بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چونکہ آز چھُ اَسہِ درس سراج فی المیراث کورِ متعلق دیُن، کورِ کٔژ حالتہٕ چھِ۔ کورِ چھِ ترٛےٚ حالتہٕ، یہِ چھُ سکریٖنَس پٮ۪ٹھ أکِس کوٚڑمُت چارٹ۔ گۄڈٕنِچ حالت چھِ، اگر ہسا کوٗر اَکٕے آسہِ، تہٕ تٔمِس چھِ تَران 1/2۔ اگر اَکٕے آسہِ، تیٚلہِ چھِ تَران 1/2۔ اگر زٕ یا دۄیو کھۄتہٕ علاوٕ آسن، تیٚلہِ چھِ تَران تِمَن 2/3۔ اگر کورِ سۭتۍ لٔڑکہٕ آسہِ، تیٚلہِ چھِ تَران ڈبل حصہٕ لٔڑکَس، یہِ چھُ تھاوُن یاد۔ کیٛازِ تیٚلہِ چھِ أسۍ ییٚمہِ حساب وراثت تقسیٖم کران، للذکر مثل حظ الانثیین۔ اور یہِ چھُ تھاوُن خیال۔ یعنی اگر ہسا کوٗر اَکٕے آسہِ، تیٚلہِ چھِ تٔمِس 1/2 تَران۔ یعنی اگر میتَس کوٗر اَکھ آسہِ، تیٚلہِ چھِ تٔمِس 1/2 دیُن۔ اگر ہسا زٕ یا دۄیو کھۄتہٕ علاوٕ کورِ آسن، تیٚلہِ چھِ 2/3 تَران تِمَن۔ اور اگر ہسا کورِ سۭتۍ لٔڑکہٕ آسہِ، تیٚلہِ چھُ دیُن لٔڑکَس ڈبل، کورِ چھُ یِوان اَکھ حصہٕ دیُن۔ یہِ چھُ تھاوُن خیال۔ تہٕ اَمہِ حساب چھِ یہِ وراثت تقسیٖم کَرٕنۍ۔ انشاء اللہ ییٚمہِ گٔڑۍ أسۍ یہِ مُکمل کَرو، تَمہِ پَتہٕ ہاوو أسۍ یہِ اصحاب الفرائض ییٚلہِ أسۍ مۄکلاوو، تَمہِ پَتہٕ ہاوو أسۍ یہِ بورڈَس پٮ۪ٹھ اَسہِ کِتھ پٲٹھۍ چھُ انشاء اللہ یہِ حل کَرُن۔ تہٕ اُمید چھِ تۄہہِ آسہِ سمجھ آمُت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔